وچ پٹ اوسمت انا یوٹ تو پاتن پتا کوت گو اور یہ کج بجو اس رات اتے رات کی رات کو 10:30 پک جلدی پک جلدی اتنے کی حاضر گوم میں منتا زہی صاحب یہ کیا وجو ہاتھ میں شہر میں تے لپڑ واسن چن تا سری کیا دلیل سے کیا ہونا اللہ تعالی جانن تو ناظرین کرام یہ مناظر ہاون رنگ پورا الہی باغ پہ رات شام 10:30 بجے یہ آج تھی اخ نیوز بوزمت کہ رنگ پورا الہی باغس مجھے لپٹ گوت نظر تل یہ سو جا یہ لپٹ اوسمت رات رنگ پورا الہی باغ شہر سری نگرس مجھے یہ کیا وجوہات مجھے شہر سری نگرس مجھے لپٹ وسن صاحب اہن بسم اللہ الرحمن الرحیم رات پہ گئی یہ علاقہ سٹھا پریشانی یہ سا یپ لپٹ نچان رات کور یپ کراس اوتر اوپر احمد نگر کن یہ احمد نگر زکورا یہ رلان مگر لپٹ یتنی یت کلوس پہ کدلس نیتھ نظر گوت لپٹ رات اور یہ مناظر ونکس ہاؤن وائلڈ لائف ٹیم تہ آو یور مزید محل ول پینکس مجھے بچے ترمت پن گھر ونکس کھین سی دکان بند گرن مجھے نماز پڑھ ہکان مزید فرض فجر نماز پڑی نا صبح گری پڑ حالات تم آو یور ذکر خان تب پولیس اسٹیشن ذکر وائلڈ لائف تم کرو مناظر ہاؤن رنگ پورا الہی باغ پہ رات آپ نیوز گوسیا کالنی پہ یہ رنگ پورا الہی پکہ تیز پہ وائلڈ لائف ول پکہ پکہ جلدی پکہ اتنی نظر گوت لطیف تیز پکو تیز تھی رات پہ یپ خوف دہشت مز نماز تین کہین ویت میں ساری درواز وچ بند کت گئی وائلڈ لائف پہ گنیر یپ تہ ناظرین اس لائیو مناظر پکہ تھی مناظر ہاؤ ونکس ناظرین وائلڈ لائف ٹیم تہ آمت یور کنسرن پولیس اسٹیشن سر السلام علیکم تم مزید ہاؤ ناظرین یہ السلام علیکم سر تھی سر ٹھیک ٹریف جناب وائلڈ لائف ول ٹیم آمت یور مزید مو لوک خوف و دہشت مز یہ رات گئی نیوز اکھ گشت شام کے ٹائم 10:30 بجے بجے کہ رنگ پورا الہی باغس مزہ لپٹ وچمت یہ کلوچ پہ مزید کیا تہ ونکس بالکل مدر صاحب بہ تک کت کہ مے یت ویڈیو وچ بیسکلی یہ ویڈیو یہ ویڈیو آلریڈی سرکولیٹ گوت بہت تمام تہند وسات تمام سوشل میڈیا یم تہ ہینڈلرس یا نیوز نیوز میڈیا ول تم سب اپیل عوامن ناسس التجا کہ آن دا جاب وی آر ٹریسنگ دا مارکس مثال اگر سکیٹس وچو کن جائے یا پگ مارک وچو تم پگ مارک حساب تمہیں حساب ہیکو ونت کہ نہ لپٹ چھا کہ بیئی کانہہ جانور چھا لیکن جب جہاں تک پگ مارکس کا سوال ہے میں نے میرے پاس جو پگ مارکس اویلیبل ہے اس حساب سے میں آئی ول ڈکلیئر دیٹ از اے جنگل کیٹ فلحال تم پگ مارکو حساب اس تھی پنس جائے بالکل ونکس کر سکیٹس اویلیبل بیم سا شام تک کرو انشاء اللہ کرو انسٹال شام تک کیج کرو انسٹال فسٹ کر تھوڑا ریکی علاقس یت مز کت جائے ہیکو ٹریک کرن یہ ڈنوٹ کت ٹریکس پہ لاگو کت جائے وائلڈ لائف ٹیم آن جاب یہ بغیر تک ہوں کر جناب تہند بغیر بالکل تک اس نش اویلیبل پروفیشنل اس نش ایکسپرٹائز اویلیبل اس نش اکوپمنٹس بہت عوام ناس تہند وسات کر فیک ویڈیوز مگر شام وغیرہ اگر توتان ڈکلیئر ڈکلیئر کرو شام خصوصاً ارلی مارننگ اینڈ ایوننگ مز تھی تھو پن شرین شام کے ٹائم رنگ پورا الہی باغ یت ایریا کن کن لکن رکویسٹ کر خاص طور سے بیس دوران رنگ پورا الہی باغ اوتر شام ذکر کنت بالکل ایریا لگ بھگ 20 سکوئر کلو میٹر ایریا
ہیٚکہِ پھیرِتھ اتھ منٛز چھُنہ یتھ جایہِ ڈاگس ایویل أمِس چھِ بیسِکلی مین یُس آسان چھُ أمِس چھِ ڈاگس یِم چھِ تِم چھِ أمِس بَنان تِم چھِ ایٖزِلی ایویلیبٕل تہٕ تِم چھِ اَمہِ موٗجوٗب اگر أسۍ کوٗڑا کرکٹ چھِ وٕچھان کُنہِ جایہِ ترٛاوان تَتھ چھِ ہوٗنۍ وۄتھان تہٕ تَمہِ سۭتۍ چھِ لیپٲڈس وجوٗہات کیاہ چھُ جنگلہٕ پٮ۪ٹھ وَسُن شہری سرینگرَس منٛز لیپٲڈ بیسِکلی ییٚمہِ ساتہٕ أسۍ اَتھ ایریا وٕچھان نزدیٖک چھِ اَتھ گاندربل چھِ یا یور چھِ یِم ہٮ۪کن موٗمینٹ یُس تۄہہِ مےٚ ووٚنمو اوٚتانۍ کَتھ کہِ اِن سٔرٕچ آف یُس یہِ ہسا یہِ فُڈ چھِ گژھان یِم تہٕ یُس یُس یہِ ہسا یہِ ڈاگٕس چھِ آسان دے آر سافٹ ٹارگیٹ اچھا فِلحال تُہُنٛد وَنُن چھُ یہِ کہِ یِم چھِ وایلڈٕ لایف ٹیٖم وٲلۍ چھِ وَنان وٕنکیٚنَس عوامو ناسَس رنٛگہٕ پوٗرا یِم الٲہی باغ یِم ایریاہَن چھِ رِکویسٹ یِوان کَرنہٕ شام کہِ ٹایمہٕ بَچہِ تھاوُن بَچہِ تھاوُن اگر نیرُن تۄہہِ اِن گرُپَس یَتھ منٛز لین نمبر شےٚ چھُ لین نمبر شےٚ چھُ لین نمبر ژور چھُ لین نمبر پانٛژھ چھُ لین نمبر ترٛےٚ تہِ چھُ اکھ تہِ چھُ کیازِ راتھ ٲسۍ حالات اَسہِ وٕچھ اَتھ کُن مَدِ نظر کٔرِتھ أسۍ چھِ یِمن اِفتِضا کران مہربٲنی تہٕ مہربٲنی کٔرِتھ اَسہِ دِیو یَتھ تَوجوٗ یہِ پَریشٲنی گٔژھ نہٕ اَسہِ گژھٕنۍ کیٚنٛہہ آیہِ یِم یوٚتَتھ پُلیٖس تہِ آو زُکرا پُلیٖس سِٹیشن تہِ ووت تِمے کالٕے زُکرا تِمے کال تہٕ وٕنکیٚس تہِ ٲسۍ تِم ییٚتہِ أسۍ چھِ اِفتِضا کران مِثال اگر اَسہِ کُنہِ بیٚکِس ایریاہَس اَسہِ چھِ آسان اَکھ کَنفِلِکٹ چھُ وٕنکیٚنَس تِکیازِ یِہُنٛد چھِ ہران دۄہ کھۄتہٕ دۄہ کَنفِلِکٹ بیسِکٔلی اگر أسۍ نظر ترٛاوو گاندربل سے لے کر تَمام اگر حیدرپورہ گژھو یا ہٲروَن وٕچھو أسۍ اَتھ منٛز أسۍ تَمہِ موٗجوٗب چھِ اَسہِ ٹیٖم پیٚوان ہُہ تشکیٖل کَرٕنۍ یہِ چھِ اَسہِ پیٚوان اَسہِ چھِ چیلینجِنٛگ چیلینج آسان تہٕ أسۍ کَرو اِنشاء اللہ شام تانۍ کَرو أسۍ یَتھ کیج تہِ اِنسٹال بیسِکٔلی أسۍ وٕنکیٚنَس مین پویِنٛٹ مین پویِنٛٹ ٹرٛیک وٕچھُن اَتھ أمِس ٹرٛیک اَتھ مگر اَسہِ چھِ پَتہ یہِ کَرِ ویٖڈیو مِثال کہِ وٕنکیٚنَس اوس کَتھ کُس تانۍ نِوٕز وٕچھ ہاوُکھ مےٚ یِمو ویٖڈیو اَسہِ نِش اوس یہِ ایویلیبٕل تَمہِ سۭتۍ چھِ گژھان کٲم تَمہِ سۭتۍ چھِ عوام گژھان یِم چھِ دَپان یَتھ کیاہ دٔلیٖل لُکھ یہِ چھُ علاقہٕ وٕنکیٚنَس راتھ شامَس نظرُ کِرام وٕنکیٚنَس چھِ اَسہِ نِش آمٕتۍ ییٚتہِ وایلڈٕ لایف ٹیٖم وٲلۍ تۄہہِ نِش چھا کینٛہہ گَن وَن کیاہ ایویلیبٕل تَلہٕ حظ یوٗتاہ تھٲیِو جِناب آ یہِ کیاہ چھُ یہِ وٕچھِو تُہۍ یِم چھِو تُہۍ ہاوان مناظر وٕنکیٚنَس اَسہِ الٲہی باغ رنٛگہٕ پوٗرا پٮ۪ٹھٕے راتھ شامَس چھِ نِوٕز اکھ گَشت کَران اِوٕن کہِ یِم چھِ وَنان اَسہِ ہَسا آی وِٹنٮ۪س کُس حظ اوس ییٚتٮ۪تھ تِمو ساڑٕ دَہ تۄہہِ وٕچھو پانہٕ ساڑٕ دَہ یِم چھِ آی وِٹنٮ۪س یِمو راتھ شامَس ییٚتٮ۪تھ کٔدلَس نِش کوٚرُن کرٛاس پَتہٕ چھُ بایک کوٚت گوٚو یہِ ٹھیٖک تُہۍ ٲسیا گاڑِ واڑِ منٛز نہ أسۍ ٲسۍ دوٗرِ پٮ۪ٹھ وٕچھان پَنٕنہِ علاقہٕ میٖٹر ڈۄڈ ہَتھ چھُ ٹھیٖک میٖٹر ڈۄڈ ہَتھ مکان مےٚ کھُلو گیٹ اَتہِ وٕچھ مےٚ یہِ مِثال گٔے شُرٮ۪ن بہٕ کِمو اَندر اچھا ٹھیٖک اَمہِ مٔزیٖد وٕچھا بیٚیہِ کٲنٛسہِ دۄیو ترٛیو چھُ بیٚیہِ تہِ وٕچھمُت تَتھ منٛز چھُ اکھ گُجر کوٚمنِٹی تِمو تہِ چھُ وٕچھمُت یہِ چھُ یَپٲرۍ یِم یہِ چھِ یَپٲرۍ کَٹھ وَٹھ ہیٚتھ یَپٲرۍ یہِ چھُ بٔکٕروال آپنے کانٛہہ پَر دیکھا مےٚ نے رات دیکھا ساڑے دَہ بَجے آپنے دیکھا آپ پہچانتے ہو ویسے ہاں پہچانتے ہیں نا دیکھا تو اسی لیے ہم کو ڈر ہے بچوں کو بھی اور ہم کو بھی چھوٹے بچوں کو بھی پڑے مال مویشی صاف تھا ان کو مت کچھ خطرہ تھا وہ کہاں پر رکھا تھا وہ بھی دن بھر یہاں ہوتے ہیں اسی باغوں میں ہوتے ہیں یہاں بس اسی میں ہوتے ہیں اسی میں آپ نے بھی دیکھا جی جی یہ چھِ آی وِٹنٮ۪س زٕ الٲہی باغ رنٛگہٕ پوٗرا کٮ۪ن لُکن چھِ رِکویسٹ یِوان کرنہٕ شام کہِ ٹایمہٕ خاص طور بچہِ کٔڑۍ زیوکھ نہٕ نٮ۪بر کینٛہہ یہِ چھِ حظ شام کہِ ٹایمہٕ نیران تہِ حظ شام کہِ ٹایمہٕ یہِ چھُ شام کہِ ٹایمہٕ نیران دۄہس چھِ ژوٗرِ بیٚہوان دۄہلی چھُنہٕ یہِ نیران کینٛہہ شام کہِ ٹایمہٕ بیٚیہِ چھِ خوف أسۍ ہاوان تۄہہِ وٕنکیٚنَس یِم الٲہی باغ رنٛگہٕ پوٗرا پٮ۪ٹھ وایلڈٕ لایف ٹیٖم تہِ چھِ آمُت یور یِم چھِ ریکی کران وٕنکیٚنَس یِم چھِ وَنان شام کہِ ٹایمہٕ ہسا لگاو أسۍ ٹرٛاپ ییٚتٮ۪تھ بیٚیہِ چھِ عوامو ناسَس رنٛگہٕ پوٗرا الٲہی باغ یِم تہِ یَتھ ایریاہَس منٛز گٔلی نمبر کیٛاہ کیٛاہ گٔلی چھِ حٲصِل مےٚ چھُ گٔلی نمبر 1 2 3 4 5 6 گۄشا کالنی لین نمبر 6 اَپٲری اوس زیادٕ شامَس یہِ توٚرمُت یور اَتھ گٔمٕژ چھِ أسۍ تَمام یَتھ علاقَس وَنان کہِ گٔلی نمبر 4 پٮ۪ٹھ توٚر یہِ شہَس منٛز گٔلی نمبر 4 پٮ۪ٹھ چھُ توٚرمُت شہَس منٛز رنٛگہٕ پوٗرا پَتہٕ وٕچھ اَسہِ ترٛیو ترٛیو نَفر راتھ شامَس اَسہِ چھُ لٔڑکَس أکِس ناو سہیل صٲب سُہ راو پَتہٕ گاڑِ منٛز تٔمۍ کوٚر وٕچھ آن سٕپاٹ پَتہٕ کوٚر تٔمۍ سارنٕے فون گَرٕ والٮ۪ن گَرَم منٛز مَسا نیرِ مسجِد شریٖفَن منٛز پَتہٕ کوٚر مسجِد شریٖفَس منٛز نیران صُبحَس مَسا نیرِ فَجہِ مطلب اَنہِ گَٹہِ مےٚ نیرِو کینٛہہ اَنہِ گَٹہِ مےٚ نیرِو کینٛہہ تَتھ کُن مَزٕ رُکو پَتہٕ ٲسۍ گَرَن منٛز دُکان تہِ چھِ ییٚتہِ بنٛد کَم سے کَم مارکیٹ مارکیٹ سورُے بنٛد کیٛازِ أسۍ کھوٗچ اَہن حظ أسۍ چھِ کَران اِفتِدا یِمَن یِمَن یِمو اَتھ سۭتۍ وابستہٕ یِم کٔرۍ تَن یہِ سون مَسلہٕ حل بَس باقٕے چھُ ییٚتہِ چھِ سانہِ طرفہٕ تہِ میسیج اَکھ پَبلِکَس تہٕ یِم سوشَل میٖڈیا ہینٛڈلَر چھِ آسان یا یوٗزَر چھِ آسان تِم چھِ پرٛٲنۍ ویٖڈیو ژھٕنان کھٲلِتھ مےٚ حظ کینٛہہ لایکو موٗجوٗب پانہِ گژھنہٕ چھِ أسۍ آسہِ گرٛاوُنٛڈَس پٮ۪ٹھ وٕچھنہِ ییٚتٮ۪تھ ریلٹی کیٛاہ چھِ مٔزیٖد اَسہِ چھُ وایلڈٕ لایف ٹیٖم تہِ آمُت ییٚتہِ جموں کشمیٖر پُلیٖس زُکرا پُلیٖس سٹیشَن تہِ اوس ییٚتٮ۪تھ مٔزیٖد آن جاب چھِ یِم چھِ ریکی کَران وٕنکیٚنَس أسۍ کَتٮ۪تھ لَگو ٹرٛیپ یِم چھِ شام کہِ ٹایمہٕ عوامو ناسَس یَتھ ایریاہَس منٛز یِم رنٛگہٕ پوٗرا ایریاہَس منٛز چھِ بَسان تہٕ یَتھ ایریاہَس منٛز شام کہِ ٹایمہٕ پَزِ ہیٚس تھاوُن شام کہِ ٹایمہٕ پَزَن تۄہہِ بَچہِ وَچہِ نٮ۪بر ترٛاوُن کینٛہہ